بےحد حمد و ثنا رب ذو الجلال سکن یم اش با ایمان بنوی بے شمار درود و سلام برذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلم ہندس مبارک مقدس مطہر پاک ذات اقدس سپٹ قرآن پاکس مزچ آمت تر عقید بڑ اہمیت سان بیان کرنا اک عقید گو عقید اے توحید یعنی رب ذوالجلالس متعلق کیا گچھ سون عقید آسن بیاکھ گو عقید اے رسالت یعنی رسول اکرم صلی اللہ علیہ وسلم متعلق کیا گچھ سون عقید آسن بیاکھ گو عقید اے آخرت قیامتس متعلق کیا گچھ سون عقید آسن سون ایمان چھو اش مرن پت دوبارہ زند گژھن تدو سناو روز محشر یوم الحساب یوم القیامہ یعنی قیامت دعا حساب کتاب دعا امچ لکٹن بچن گڈنت تھون تیاری کرنائت کی گبرو ذہن مز تھو ترت مرن پتہ دوبارہ زند تہ وچمت یمن مکتبن مز درسگاہن مز پڑھنا سہ نمازی مترجم وچمت یت پہ تم کلم لکھت دعائے قنوت عطیات نماز گڈنت اگر تھی وچو تک لکھت صفت ایمان پتہ لکھت گڈنت ایمان مفصل چھنا آمنت باللہ کیا گو بچس ایمان انن کس پہ وملائکتہ کمن پہ یہ بچس پڑھنا گوڑے وکتبہ بے کمن پہ ورسلہ بے کمن پہ والیوم الآخر بے کت پہ والقدر خیرہ وشرہ من اللہ تعالی اصلس بر تقدیرس پہ سوری کیا کم سن طرف پچ پڑھنا لاسٹ شرین الموت مرنا پہ دوبارہ بلکہ درسگاہس مجھ دن یہ نماز مترجم ست ورس بچس نا اٹھ ورس بچس بہ دن سان نبین ہچنومت اخ چیز یتھے بچہ زی نا نبی اکرم صلی اللہ علیہ وسلم ہچنو امس ترو تمی سات کنن مز ثت مقصدس تحت چھ دنیا مز ہمس اٹھ ورس دن درسگاہس مز بلکہ یل بچہ زیون امس چھنا اذان دن گوڑے یہ ہچنو نبی صبح پر کیا تھوک سوری ہچنو نبی اکرم صلی اللہ علیہ وسلم ہچنو اس تریش گلاس چیو دشنی ات کن کھوڑی ات مسجد پاکس مز ژنو دچن کھور کن کھوڑ کھور لیٹرنگ مز ژنو کھوڑ کھور کن دچن کھور یہ ہچنوک نا مدینہ پاکک یہود تم ایس دیوان پام صحاب صبن کیا ایسک دیوان کیا پام دپن ایسک حیو نوز باللہ یہ کسو نبی چھو نوز باللہ کیل سنا یہ چھو تو ہشناون یہاں تک لیٹرین مچان و دشن کھور کن کھوڑ کھور
یہ چھ ہیچھنانچ کتھ کان تم ٲسۍ دِوان یہِ پامہٕ کیاہ ٲسۍ دِوان مگر صاحب صٲب ٲسۍ دوہراوان یہِ کتھ یور واپس فخرٕ سان دپان ٲسِکھ ہیا نادانا یِہے چھُ سٲنِس نبیس خصوٗصیت اسہِ چھُنہٕ مول موج تہِ یِم چیٖز ہیٚچھناوان یِم اسہِ نبی چھُ ہیٚچھناوان نبی اکرم صلی اللہ علیہ وسلم فرمو بچس کٔرِو گۄڈٕنیٚتھٕے رۄب سُنٛد تعارُف یِوان یِتھُے یہِ زیٚیہِ أمِس پٔرِو گۄڈٕنیٚتھٕے کَنَس منٛز اللہ اکبر اللہ اکبر اللہ تعالیٰ چھُ ساروی کھۄتہٕ بوٚڑ أمِس ؤنِو گۄڈٕنیٚتھٕے یِوان اشہد اللہ الہ الا اللہ یِوان یِونٕے ؤنۍہُس چھُنہٕ کانٛہہ معبوٗد سِوایے اللہ أمِس ؤنِو یِوان یِونٕے اشہد ان محمد رسول اللہ چون رسول چھُ محمد صلی اللہ علیہ وسلم أمِس کَرنٲیِو گۄڈَے تعارُف نبی صٲب فرمایے بَچَس کَرنٲیِو یِوان تعارُف ییٚتہِ چھُنہٕ وٕنہِ شیٹھ ؤرۍیَن بُزرگَن تہٕ تعارُف بہٕ وَننہٕ سٲری چھِ ہِوی تۄہہِ چھا یہِ کَتھ بِہِتھ کہِ اَڑٮ۪ن شیٹھ ؤرۍیَن بُزرگَن چھُنہٕ وٕنکٮ۪س تہٕ عطیات یاد کینٛہہ کیازِ برونٛٹھ ٲسۍ نہٕ زیادٕ یِتھ کٲٹھۍ پَرناوان تہِ کینٛہہ یِمو تہِ وٲجِو زَڑٕ نَکھٕ یِمن آو وَننہٕ اوٚنٛگُج پھِرنٲیِو کیاہ پھِرنٲیِو یِمو کٔر تٔتھۍ اوٚنٛگجہِ تھپھ لٲجِکھ قۄرانِ پاکَس کیاہ پھِرناوٕنۍ نادانو اوٚنٛگُج چھو پاے کَس ووٚنُکھ قۄرانَس پھِرناو یُس سَتہٕ شیٖتھ وُہُر گوٚو پَتہٕ چھُس نہٕ یاد گژھان پَتہٕ دوٚپیس وۄنۍ آس قۄرانہِ پاک کھولان کیازِ قۄرانَس بُتھ وٕچھُن تہِ چھُ عبادت قۄرانہِ پاکَس اَتھٕ لاگُن تہِ چھُ عبادت اوٚنٛگٕج پھِر سۄ چھَنہٕ اَسان پھِرٕنۍ کینٛہہ أمِس بُزرگَس دوٚپُکھ سَتَتھ ؤری گٔیی نہ زایہِ أکِس حرفَس پٮ۪ٹھ ترٛاو اکھ اکھ اوٚش قطرٕ کیاہ ترٛاو دَپ رۄبَس دوٚپُس رۄبا آز تانۍ اوسُس گُمرٲہی منٛز ژےٚ سۭتۍ کوٚرُم دَگا بے وفٲیی مےٚ پوٚر نہٕ قۄران کینٛہہ شرمِنٛدٕ گژھ دوٚپُس رۄبا وٕچھ بہٕ کوٗتاہ بیوقوٗف تہٕ بے شرم چھُس مےٚ چھُ پیٚوان اوٚنٛگٕج پھیرناوٕنۍ نَدامتہٕ سان پھِر اوٚنٛگٕج ییٚتہِ لٲگۍ پٕنٛژٕ وُہرو جوانو تہٕ اوٚنٛگجہِ پھِرنہِ قۄرانَس ہے ژےٚ کیاہ گژھِ اوٚنٛگٕج پھِرناونہٕ سۭتۍ ژےٚ چھُے قۄران ہیٚچھُن کیاہ چھُے قۄران چھُے ژےٚ نا گژھی لَگیا اوٚنٛگٕج پھِرناونہٕ سۭتۍ کِہیٖنۍ ژےٚ چھُے سَمجھس یِوان آ سُہ ما گوٚو پَرُن یَتھ پَرنَس منٛز نہٕ تعارُف آسہِ رۄبِ ذوالجلالَس سۭتۍ سُہ ما گوٚو علم ییٚمہِ علمہٕ سۭتۍ نہٕ یہِ پَنٕنِس ٹٲٹھِس نبِیَس پرٛزنایہِ سُہ ما گوٚو علم ییٚمہِ سۭتۍ نہٕ یہِ مٲلِس ماجہِ پرٛزنایہِ اگر بَچہِ پٔچ ڈِگری چھَنہٕ کَرِمٕژ ایم فِل ایم ٹیک بی ٹیک بی ایڈ ایم اے گریجویشن کٔشیٖرِ منٛز اگر کَنہِ لایو تِم یِن ایم اے والٮ۪ن گریجویشن والٮ۪ن یِن نہ اَتھ یاد چھُنہٕ یِمن یاد آسان کیٚنٛہہ بہٕ وَننہٕ سٲری چھِ ہِوی دۄیہِ کُنوُہ چھُنہٕ یِمن یاد آسان کیٚنٛہہ سوٗرٕ چھُنہٕ یِمن یادٕے آسان ہَتا جوانو قۄرانہِ پاک ہیٚزیو ہیا لالو بُزرگو قۄرانہِ پاک ہیٚزیو دَپان خۄداے چھُ غفور رحیٖم کیاہ چھُ ژَتجی لَچھ چھِ أمۍ ڈِگری لٲگمٕتۍ وٕنہِ چھُس نہٕ الحمد شریٖف یادٕے دَپان خۄداے چھُ غفور رحیٖم یوٗت قہر چھُنہٕ کیٚنٛہہ بَلاے لَگے یِم دۄکھٕ لَگی اللہ تعالیٰ چھُ غفور رحیٖم مگر یہِ ژےٚ سَمجھُم چھُتھ نہ یوٗت تاوُن چھُنہٕ کیٚنٛہہ یورٕ چھا ژوٗنٛٹھ آے بَلاے لوٚگ اگر تۄہہِ ژوٗنٛٹھ پیٖٹ بٔروٕ اَتھ بوٚروٕ أنٛدرٕ گاسہٕ تہٕ کاکَد کیاہ بٔرۍوُس گاسہٕ تہٕ پٮ۪ٹھ
دیتوس مارک لیکھوس پٹھ مارکر سیت کلو ڈیلیشس کیا لیکھوس سوز و چوٹ پیٹ دہلی تی ون تو میں بلائے لگو سو وائت توڑے پولیس اس کے سو سوئس بندائے شید ریٹ کیا سوئس پولیس اد یل چ نماز چھکنا پڑن یت کا پیٹ ہند مال چ چوٹ کیا چھ گاس تہ کاکت چ دوکھ کیا چھ ژٕ چھُکھ نٮ۪ماز پَران قیامَس منٛز چھُ کھڑا کھڑا پَرُن الحمدُ شریٖف چھُنا پَرُن سورہ شریٖف ژےٚ ییٚلہِ نہٕ یادٕے چھُتھ کوٚرمُت شیٹھن ؤرۍ یَن ژٕ پَران قیامَس منٛز تہٕ سُبحان اللہ سُبحان اللہ سُبحان اللہ سُبحان اللہ لالَت ژٕ کیٛاہ پَرنا ہے گوٚو بُرٕ یہِ یوٗت تاوُن چھُنہٕ کیٚنٛہہ یوٗت قہر چھُنہٕ سجدن منٛز کیٛاہ چھُکھ پَران لاہ چکر گوشو اتا یَتھ بدلہٕ کیٛاہ چھُکھ پَران دَپان بہٕ چھُس پَنٕنۍ تَمہِ ساتہٕ اَستَگ پھِرلا اَستَگ پھِرلا اَستَگ پھِرلا چلیا خۄدایہِ چھُ غفور رحیٖم اَتھ چھُنہٕ اِنکار مگر سُہ چھُنہ واحد القہار سُہ چھُنہ جبار خۄدایہِ اگر سُہ صرف سُہ غفور رحیٖم جہنم بَنووُن اگر سُہ صرف چھُ غفور جہنم بَنووُن کَتھ کیُتھ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت جنتس تہٕ جہنمس کیٛاہ جنتس گٔے مُخاطب فرمٲیِتھ جنت سُہ جہنم سُہ بَرت اَمیُک مطلب گوٚو اللہ تعالیٰ چھُ جنت تہٕ بَرُن جہنم تہٕ بَرُن وۄنۍ چھُ ژےٚ تہٕ مےٚ تانۍ أسۍ کُکُن لارو یہ خاک اپنی فطرت میں نہ نوری ہے نہ ناری ہے عمل سے زندگی بنتی ہے جنت بھی جہنم بھی وۄنۍ چھُ اسہِ پانس تانۍ أسۍ کُکُن لارو تٔمِس چھُ جنت تہٕ بَرُن جہنم تہٕ بَرُن سُہ ما تھایہِ تِمن کھٲلۍ اَدٕ ژٕ چھُکھ وُنہِ ییٚژٕ ژٕ چھُکھ غفور رحیٖم ہیا جہنم کَتھٕ کیُتھ تیٚلہِ ضروٗری کَتھا یُس بیٚنہِ مٲلۍ چھُ أمِس چھُ سونٛچُن بہٕ کُکُن چھُس پَکان شراب والٮ۪ن چھُ سونٛچُن بہٕ کُکُن چھُس پَکان یِمن گژھِ تصوُر آسُن اَمی ٲسۍ أسۍ بَچن دِوان نِمازِ مُترجم اَتھس کیٚتھ تَتھ کیٚتھ چھُ گۄڈٕنِکسٕے ورقس لیٚکھِتھ وَل بعثِ بعدل موت پَتہٕ گژھِ اُستادِ محترم بَچن ترجُم تہٕ پَرناوُن گوٚبرو أسۍ ییٚلہِ مَرو نا پَتہ کَرن أسۍ بیٚیہِ زِندٕ یہِ گژھِ بَچن ترٛاوُن لۄکٹہِ پٮ۪ٹھٕے ذہنَس منٛز تَیار روزن کہِ اَسہِ چھُ مَرنہٕ پَتہٕ دُبارٕ زِندٕ قیامت یی روزِ محشر لگہِ کَتھن لگہِ بُخاری شریٖفس منٛز حضرت ابو سعید خدری رضی اللہ عنہ چھُ بیان کران رسول اکرم صلی اللہ علیہ وسلم فرمو صحابہ روزِ محشر لگہِ اور یۄس یہِ زٔمیٖن چھےٚ نہ اَسہِ تَل اَتھ بَنہِ ژوٚٹ کیاہ بَنہِ سۄ چھِ اللہ تعالیٰ ہن مومِنن خٲطرٕ تیار تھٲومٕژ کٔرِتھ یعنی کھٮ۪ن روزِ محشر کَتھن لگہِ اربہٕ پٮ۪ٹھ وَتھِ نار اکھ سُہ نار لارِ تمام لُکن پتہٕ لُکھ گژھن ژَلن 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 ٲخٕر کار ییٚتٮ۪ن لُکھ جمع گژھن سُہ آسہِ مُلکہِ شام کیاہ پَتہٕ گژھِ اعلان دَپکھ لُکو یَتھ وَنان قیامت کیاہ وَنان قیامت لٔج نبی اکرم صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ ہن بَنو پَنٕنہِ دستے مُبارکہٕ سۭتۍ یہِ زٔمیٖن مومنن خٲطرٕ ژوٚٹ اکہِ یُہُد گوٚو کھڑا دوٚپُن اے ابوالقاسم ابوالقاسم چھُ سٲنِس نبیَس کُنیت سٲنِس نبیَس ٲسۍ سَتھ اولاد کٔژ کورِ آسہٕ ژور لٔڑکہٕ ٲسۍ ترٛےٚ أکِس فرزندس اوس ناو حضرت قاسم کیاہ أمی ٲسۍ نبی صٲبَس کُنیت ابوالقاسم أمۍ یُہُد ووٚن اے ابوالقاسم رۄب کٔرنی حظ برکت عطا بہٕ وَنہٕ یہِ حظ جنتِیَن کیاہ اَسہِ جنتس منٛز کھٮ۪ن چٮ۪ن نبی صٲب فرمُس کیاہ أمۍ یُہُد ووٚن اللہ تعالیٰ بَنایہِ یَتھ زٔمیٖنَس ژوٚٹ سۄے دِیَکھ کھیٚیِن نبی صٲبَس ژوٚل اَسُن نیٖرِتھ کیاہ ژوٚل نیٖرِتھ پَتہٕ ووٚتھ سُہ یُہُد دوٚپُن بہٕ وَنہٕ یہِ حظ سَبزی کیاہ آسہِ نبی صٲب فرمُس کیاہ یُہُد ووٚن دوٚپُن تَتہِ حظ آسہِ بالام اور مچھلی یعنی گاڈٕ تہٕ بالام صحاب صٲبو کوٚر عرض یا رسول صٲب بالام کیاہ گوٚو نبی صٲبو فرمو داندن تہٕ گاڈن ییٚلہِ تۄہہِ دِل چھُو نہ کَڑان أنٛدرٕ دِلس سۭتۍ چھُ آسان لۄکُٹ ماز پھوٚلا اکھ تَتھ چھِ وَنان بالام جنتِیَن آسہِ گۄڈنیُک غذا جنتس منٛز سُے گاڑِ ہِنٛدِس دِلس
سۭتۍ یُس لۄکُٹ ماز ٹُکرٕ آسان گۄڈٕنیتھ یُس جنتس منٛز دسترخان بِچھِ سَتتھ ساس افراد کھٮ۪ن گۄڈٕنیتھ سُے بالام، یہِ بِچھِ گۄڈٕنیُک دسترخان. وۄنۍ دٔپِو تُہۍ یَتھ زٔمیٖنَس کیاہ گژھِ ٲخٕر قیامتس منٛز یۄس اَسہِ تالہٕ چھِ زٔمیٖن، اَتھ فرمومُت حدیث پاکَس منٛز اَتھ بَنہِ ژوٚٹ، کیاہ بَنیس؟ حافظ ابن حجر رحمہم اللہ اور باقٕے محدثین تہٕ جمہوٗر علما تِم فرماوان اَتھ بَنہِ ژوٚٹ، سفید ژوٚٹ. ییٚمِس مومنَس کھورن تل ییٖژاہ زٔمیٖن آسہِ تَتھ بَنہِ نہ ژوٚٹ، تیٖژ رَس تٔمِس کھیٚیِن اَدٕ گژھِ سُہ کوٚت جنتس، اَتھ بَنہِ لاسٹن ژوٚٹ. روزِ ماشر لگہِ کھڑا کَرن قبرو منٛز، گۄڈٕ آسن نہ سٲری موٗدمٕتۍ دماغ سۭتۍ، کھڑا گژھن قبرو منٛز کِتھ کٲٹھۍ گژھن کھڑا؟ فُفاتن، عُراتن، غُرلن. نبی اکرم صلی اللہ علیہ وسلم فرمو قیامتس منٛز ییٚلہِ قبرو منٛزٕے لُکھ وۄتھن تِم وۄتھن ننوڑٕے، بوٗٹن آسہِ نہٕ بوٗٹہٕ بانہٕ لٲگِتھ کینٛہہ، نہ آسہِ بوٗٹھ لٲگِتھ، نہ آسہِ چپٕنۍ لٲگِتھ، تِم وۄتھن ننگے خُتنہٕ کرنہٕ ورٲے. عایشہ صدیٖقہن کوٚر عرض یۄس اُمتٕچ موج، یا رسول اللہ صلی اللہ علیہ وسلم، تتہِ آسہِ نہٕ آز شرمو حیا قیامتس منٛز؟ نبی اکرم صلی اللہ علیہ وسلم فرمو عایشہ تتہِ آسہِ تیوٗت غم، کیازِ جنت آسہِ بٕتھِ کٔنۍ، جہنم آسہِ بٕتھِ کٔنۍ، اور پٮ۪ٹھٕ آسہِ رۄبِ ذوالجلال سُنٛد جلال، تتہِ آسہِ پنُن پان مٔشِد گوٚمُت، تتہِ کتہِ روزِ یاد مےٚ چھا لرِ کوٗر کِنہٕ مےٚ چھُ لرِ لڑکہٕ. علمائے کرام فرماوان تتہِ آسہِ تیوٗت غم تہٕ پریشٲنی، اکھ نفر ژھٕنی یہِ نم آسس منٛز، سُہ گژھِ کھٮ۪وان کھٮ۪وان سُہ واتہِ کھۄنوٹ ہیٚتھ، نٔر آسہِ تٔمۍ کھیٚمٕژ اور تٔمِس لگہِ نہٕ پتہ، تتہِ آسہِ سُہ غم اکھ. نبی اکرم صلی اللہ علیہ وسلم فرمو تۄہہِ چھُو پتہ گۄڈٕ کتھ یِن پلو لاگنہٕ؟ کس حظ؟ فرموکھ گۄڈٕنیتھ یِن پلو لاگنہٕ میٲنِس جدِ امجد حضرت ابراہیم صٲبس. کس؟ ابراہیم صٲبس کیازِ لاگن گۄڈٕنیتھ پلو؟ اتھ چھِ لیکھمٕتۍ علمائے کرامو زمانہٕ قیامتس منٛز لاگن گۄڈٕنیتھ پلو کس، کیازِ لاگنس؟ اتھ چھِکھ زمانہٕ لیکھمٕتۍ. نمبر اکھ، رۄب سٕنٛدِس توحیٖدس پٮ۪ٹھ چھُکھ ابراہیم صٲب گۄڈٕنیتھ کوٚڑمُت روزِ زٔمیٖنس پٮ۪ٹھ الف ننگہٕ نمروٗدن، سٲری پلو پۄشاک کٔڑنس پتہٕ ترووُن نارِ نمروٗدس ابراہیم صٲب توحیٖدس پٮ۪ٹھ، تٔتھۍ بدلہٕ دِیس اللہ تعالیٰ اجر گۄڈٕنیتھ لاگہِ پلو کس قیامتس منٛز. دوٚیِم وجہ چھُکھ لیوٗکھمُت ابراہیم صٲبس نِش آو اکہِ ساتہٕ سٲیِل اکھ، سُہ آو ننگے، ابراہیم صٲبو وٲج پانس ژادر، تٔمِس وٲجِکھ جسمس، تٔمِس کوٚرُکھ پردٕ. قیامتس منٛز کرِ اتھ بدلہٕ گۄڈٕنیتھ پردٕ اللہ تعالیٰ کس؟ ابراہیم علیہ السلام. ابراہیم صٲب وۄتھِ قیامتس منٛز، تتہِ گژھیس بٕتھِ کٔنۍ پنُن مول کھڑا. کُس؟ تِہنٛدِس مٲلِس چھُ ناو آزر، ابراہیم صٲبس مول. آزر اوس بُت فروش، مگر آزرس آسہِ بٕتھِس پٮ۪ٹھ روحِس یِہٕے، کیاہ آسٮ۪س؟ کرٛہنیر حظ کھوٚتمُت بٕتھِس. دُنیاہس منٛز اگر کانٛہہ سفید چھُ، کانٛہہ کرٛہُن چھُ، یہِ چھُنہٕ مسلہٕ دُنیاہس منٛز. دُنیاہس منٛز چھُنہٕ اللہ تعالیٰ وٕچھان کرٛہُن کُس چھُ، سفید کُس چھُ تہٕ وۄزُل کُس چھُ، ژھوٚٹ کَتھ کانٛہہ چھُ، زیوٗٹھ کَتھ کانٛہہ چھُ، مالدار کُس چھُ، غریٖب کُس چھُ، دُنیاہس منٛز چھُنہٕ یہِ چلان. دُنیاہس منٛز چھُ چلان اِن اکرمکم عند اللہ یتقاکم، ییٚمِس چھُ تقوا تہٕ خوفہِ خۄدا اللہ تعالیٰ چھُ سُہ پسنٛد، مگر قیامتس منٛز ییٚمِس کرٛہُن آسہِ بُتھ، ییٚمِس روحِ سیٲیی آسہِ، زٲنۍزیو سُہ آسہِ ناکام. کیاہ آسہِ؟ اللہ تعالیٰ دِن نجات. اَڑٮ۪ن آسہِ قیامتس منٛز بٕتھِس روحِ سیٲیی، أڑۍ آسن چمکٕے. قرآن پاکس منٛز وجوه یومئذ مسفرة ضاحكة مستبشرة، اَڑٮ۪ن آسن بٕتھِ ہسمُکھ، کیاہ آسن؟
مسکراہٹ آسک بتن پہ ہشاش تو بشاش آسک اڑن ہند بت آسن قیامتس مز ووجوہ یومئذ علیہا غبرا ترہقہا قطارا تمن آئی گھبراہٹ تمن آئی ڈر تمن آئی خوف ژورمہ پیر مجھ اللہ تعالیٰ فرمان یوم تبیض وجوہ وتسود وجوہ فأما الذین اسودت وجوہہم اکفرتم بعد ایمانکم فذوقوا العذاب بما کنتم تکفرون وأما الذین ابیضت وجوہہم ففی رحمة اللہ ہم فیہا خالدون اڑن آسن بت چمکن اڑن آسن بت کرہن اللہ تعالیٰ دین نجات ابراہیم صاحب سن مول یہ سوتی کرہن شکل من گرد و غبار دپس ابراہیم گوبرو مے کرکھ سفارش کیا کرکھ ابراہیم صاحب فرمایس مولو ہائے افسوس مے ونیائی نہ دنیا من سدر مے ونیائی نہ دنیا من رب مان تمس پہ ایمان مے مان نبی ون کیا کرے بہ مول یت مے چ دنیا من ونیائی دپس گوبرا آز چھتس نہ مان ژ بہ نبی کیا چھتس مان مگر گیا وقت دوبارہ تمہ سات ما گژھ ایکسپٹ کنسن ایمان تمہ سات ما چل کنسن توبہ یت کٹ آل جوانن من تلم ما چھ شراب قبر دپن ہے سکسا وچھت جوانس ول مین جگر گوشو قیامت ہوئی دپن ول پات وچھو ان نماز پڑھ دپن بہ پڑھے خاندر کرتھ نہ توئی ونیو مے یہ کس ان ہورس چھ پتا بہ بچ خاندرس تائی بزرگس دپن سدر دپن وین کر بہ پت اک دوائی ور حاج پت سدرے بہ اچھا کچھ پچ بچ خاجس تائی نہ قیامت وسن ہٹ بن نہ وتن پل شرات نہ وسن جہنم امن چھ پتہ تہ کیا گو جہنم امن چھ پتہ تہ کیا گو قبر امن چھ پتہ تہ کیا گو مارو ہٹ بن یل نہ بوت جوانس دپن تراو شراب امس چھ پائی یہ گومت مست شرابس مز حالانکہ تہ ونی مے پاس اللہ مسلمان جوان گژھہ شراب چون اللہ ماشاء اللہ کان گام چھ بچت تمن پہ شکر پڑن مگر شونگن بچک نہ کی اکثر گامن مچ اخ شرائب ز شرائب تر شرائب چھا اور یت گامس مز اخ شرائب تہ سر سے گامس ہیک بے ایمان بنویت یہ چھ خطرناک وائرس کووڈ کیا گو اصل وائرس چھ یہ چھ کینسر بیمار کھوت تھود وائرس کینسر بیمار اگر کنسی یہ گزری ایمان چھس نہ برقرار شراب سیتھ ہیک بے ایمان گچھت یہ چھ بڑ لا علاج بیمار یت گامس مز بینی مز یس تت علاقس غربت ان خاطر کوتھی اک بینی مز تچھ ذہن یتی یت بستی مز اخ بینی مز چھنا اخ بینی مز چھ علاقس غربت ان خاطر کوتھی مے چھ گژھن تعجب مز شرائب چھنا شرائب یمو تہ چھ مز مسلہ کرم زہر بادس مز زنگ شرائب تہ مز ونم چھ اہلی دس بینی مز تہ مز دپن بہ چھس دیو پندی تہ چھ سمجھ زیو پھکی وال تہ دپن بہ چھس جمعیت اسلامی سۭتۍ بلانگ کران ہتا چھ کیا کر جمعیت اسلامی شرائب یو چارس چاون دپن بہ چھس بریلی مے مے گژھ معاف کر شرائبس تہ مسلکس کیا ہتا شرائبو چش مسلک شیطان کیا یمن کس مسلک
Yedjet kam majid mas yim chu yivan mas nangir lagni sharab na sharab bodla chay lagi majid mas zor chapan din var var ye minya mas lagna ladai majid to buthi ushan charse sharab hata sutra sharab chay kya masla kas kar bene majo supad namaz chay kya kari hanfi masla kya go chay kya kari shafi masla kya go suchuk dheimani ku pakan bene majo Şarayı bakın benim ayıcı kum. Şarayı bir çalınayı benden karanımız beni. Şarayı bir çalınayı benden karanımız macı. Çekeğe gireyim maslak şarayı bir. Cavan geçe şarayı bir asıl. Astagfirullah. Nebi Akram sallallahu aleyhi ve sellem. Şarabas mutallik karı dağın nafran lanet. Kıçın. Farmuk sahaba şarab par Allah ki lanet hai şarab peene wale par Allah ki lanet hai şarab pilane wale par Allah ki lanet hai haath mein uthane wale par lanet hai haath mein utha ke şarab jiski taraf liya us par bhi lanet hai jisne şarab banaya us par bhi lanet hai jisne şarab banwaya us par bhi lanet hai jisne şarab nichoda us par bhi lanet hai जिसने शराब निचोड़वाया उस पर भी लानत है जिसने शराब को बेचा उस पर भी लानत है जिसने शराब को खरीदा उस पर भी लानत है जिसने शराब की कमाई से माल हासिल किया उस माल पर भी अल्लाह की लानत है शराबन लगे जहन्नम असम से ठत्रेश क्या लगे Taçe zihan yeti balay lagu. Şongun çun ki ya şongun çun. Agar me paşot tay şengu. Tel de ana bu zor zor krak pali subhanallah. Öl molvi sab çi çalak. Kya çe? Tim çi lakan padnan vel pol subhanallah. Pejiz tuta absist. Subhanallah. Mujhe baran subhanallah. Ak çi çi fayda tar lok çi şongun demsit. Bu padnam me tay subhanallah. Magar toy ruju yeti kya ruju balay lagu sharab lak tresh yim chaden tresh kya chaden yim na es pai aizen jahannamas mas da fridge tresh magar bhaina dabna toy chana ho tresh to chapai kos tresh chana allah taala din najat Cehennemin aysan nehri niyaran khun ki. Pakş. Nehri kez aysan niyaran. Nebi Akram sallallahu aleyhi ve sellem farmu. Farmuk sahaba. Vediu. Kya farmu? Vediu. Farmuk loko. Agar lu vadun ye vadun şakal banayu rabaz bitkin. Gezi. Cehennem mi cehennemi lok khun roenge. Patmad lenek vadan vadan yaşma kin aş patneri aş badal khun kani tut ner aş tut ner khun farmuk nehre kesin çalo derya kesin çalo hadis pak kesin farmuk tista baş nehre kesin çalo agar na utrao virnaun khotr kashtiya chalengi Kes, cehennemi sun cismi pord karar. Kuda, ma final Makka vel Medina. Yuta Makka ve Medina şu saat 400 kilometre. Eki sedis pakis mis farmuk taşı bay cehennemi sun cism kuda pordi karar. Kuda has. Farmuk kan peç pet. Pakistan. Sat hat veri musafet. Kuda. Aydın hadis pakken mus farmuk. Sar 400 kilometre board. Aydın mus farmuk yutu yaş musafir safar board. Aymuk matlab bu sari jahannem yaşan na eke kadik. Yemisit gona yaşan. Temisi temi hesabuk saza. Beymaç jahannem asmaz am nar. Ha ha. Jahannem asmaz jun balay lage am nar. Allah Teala din najat cehennemuk nar çok khatarnak
جو غالباً ترمیز اسمس نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ فرموک ست درج حرارت چی جہنمک نار دنیا کی نور کھوت آگے کن ست حصو چی کام کری دنیوک نار کن کی نار نشان یعنی اگر ست لڈ زالو دنیوک نار اد کری جہنمس مقابل بین از عام نار کیا چھت بچالو عام نار تر سا یوڑ گئی چھو گئی آج تھی گیش چولش پیٹ یتکٹ انگوش پانچن منٹن کوس کوس دبن بتر یتکٹ تھی گیش اس پیٹ تی تھی وشی کارڈیت انگوش بروٹا شما یون شما پرینین ایس پائی پتو سو شما تھوڑ پیون منزا اچانک کنشای انجو انجو روح تاینیوز گسن بیادار اوسا زنوس روح چلن نیت ترسا یمینیوک جم سینٹر مز ریٹی دن جوانی من دبی والا اشتراو یمن مرسن چا موم جام پارس کارڈیت اشبو چا چکو دا برداش کرنا برداش نا شیط روپیا کاشتن کاشتن میز اگر تار کو لگی تھوئی تات رس کن شیپیک میں گئی کاتھی این تون یوٹ دوٹ نفر زدرا کوئنٹل اگر زی پہ چیس جتھوئی چاہی رس کندہ توت ساتن دون پہ رس تو فکری کھا چھو سا کھاون کے نابد چھا تیت کیا کری موچا اگر جہنم کی نار مز آخ نفر انہوں کڑیت پترہ ہون دنیا کس نار اس مز تیمیسی آرام کیا یہ حدیث پاک اس مز فرمو رسول اکرم فرمو دنیا اس مز آس ایک نفرن صرف وشمد آشو آرام یعنی تیمیس آش تو کھوند تو زالو گنوت تشا سمجھے سیون تیمیس آش تو کھوند تو زالو گنوت مگر یاد اشت ہوئی یمیس تو دنیا اس میں زوئی کے مصیبتی ازمائشی زانن گچ رب اس نے چھوز دوئر رہی کیا چھوز اللہ تعالیٰ چھو ازمامن مومن کمن ہاں ہاں کمن مومن کھوند لگے ازمائشی کون ساتھ پکڑ دکڑ گچ اڈین چاسن عذاب دا اڈین چاسن ازمائش صاحب سب آکوس سو سٹا امیر خوبصورت امکر مدینہ اس مزے کے زین سید خاندر نکاح سیتے اس خوبصورت مالدار یہ موشنہ دونوے ہائی فائی رائل فیملی ہیں یہ موکر نکاح آکھ ویری چھو سب دن نکاح سکوتا ایک ساتھ بچ خاندارن رات کو تریش گھر واجن گئی تھی میں تریش گلاس کیا ہونا سید اوڑا آئی خاندار اچھی نندر پہ مت سبیت کھڑا کھڑا دوپن اگر بو شنگ خاندار سن ووت پت با شنگیت یہ گیس نا فرمینی کیا گیس سبیت گروازین کھڑا کھڑا خاندار اس کھلے رات کی تو اشتیم دوپن سید چشکے ونی تھا ایک دوپن آن ہاس تیم چو تریش گلا سکو خوش دوپن اس سو صحابیہ یہ تو صحابی من اس نا تربیت دوپنیس میں دی کیا چھوئی مانگون باہی دمائی تیم دبس آیا سوچت ون سوچت پتنا ہے کیا دیت چنہ کنی ساتھ خاندار جذب لیو ایسان گھروائی دی مانگ سکتا مانگ ایسان میں شکار پیو آخ پسن ہمار رکھتا ہے مانگ جذب گیستا مچا پیو مانز بیرم مگر یہ صحابی رسول ایم دبس سمان چکورت میں دل خوش تیم ونس طور دبنیس ہائیو چنا ہے کیا پت دیت مومن تیم دبس نمی چکورت چلس بو خوش چی بیٹک میانی بادر رات اس بشار چون گچی کیا تیم دبس دسا میں طلاق کیا دی ایم صحابی رسولن فرموس والو انکی چو فجر نماز پاڑنی گا سنوی نبی صحبس ونو یسو وینتی تی کر ہما کہہ رہا انکار رہا صحابیہ تم دوست ٹھیک ہے
یم درٛاے نمایز أمِس صاحب صٲبس لوٚگ وتہِ کھوٚنٛد کیاہ لوٚگُس أمِس آو خوٗن کھورس ہیٚمۍ وول پنُن ڈُپٹہٕ ژادر کیاہ ٲس تٔمۍ کٔر أمِس گنٛڈ جوڑٕ اوٚنُن تھپھ کٔرِتھ گرٕ دوٚپنس وۄنۍ نہ چھُ مےٚ طلاق ضروٗرت تٔمۍ دوٚپ اتھ اوٚتانۍ کیازِ منٛگے اتھ دوٚپنس ژٕ چھُکھ نہ مالدار ژےٚ چھے رۄبن سارے نعمژٕ دِژمٕژ مےٚ گوٚو ؤری ژےٚ سۭتۍ نِکاحس منٛز ژےٚ وٕچھی نہٕ مےٚ زانٛہہ کانٛہہ مُصیٖبت یا آزمٲیشا مےٚ دوٚپ ژےٚ چھُے رۄب ناراض کیاہ چھُ رۄب اور ییٚمِس رۄب آسہِ ناراض تٔمِس سۭتۍ گُزارنہٕ بہٕ زندگی کیٚنٛہہ وۄنۍ ییٚلہِ ژےٚ کھوٚنٛد لوٚگُے مےٚ دوٚپ نہ نہ رۄب چھُ أمِس اکھ شخص آسہِ دُنیاہس منٛز تٔمِس آسہِ نہٕ زٕہٕنۍ تہِ کھوٚنٛد لوٚگمُت اللہ تعالیٰ تٔمِس قیامتس منٛز دَپکھ تعالیٰ أمِس دیٛانٲیِو جہنمس منٛز دیٛانٲیوس یِہوے ہوس رٔٹا اکھ چھُنہ دِوان یِتھ کٲٹھۍ ہوا جھونٛکہٕ اکھ پتہٕ دپیس اللہ تعالیٰ دُنیاہس منٛز کۭتیاہ ٲٹھ چھِتھ وٕچھمُت دپیس رۄبا چانہِ عظمتُک قسم زٕہٕنۍ زانہٕے نہٕ آرام کیاہ گوٚو پیی چھم نہٕ سورُے گژھیس مٔشِتھ شیٖتن ؤرین آسہِ صوفان پٮ۪ٹھ سومُت شیٖتن ؤرین آسن أمۍ بادام تہٕ کاجوٗ جوٗس چٔمِتھ ژور ژور نِکاح کٔرمٕتۍ گاڑِ زٕ ژور فیکٹرین ہٕنٛز فیکٹری اکھ ہوا چھوکی یَس جہنمُک سورُے گژھیس مٔشِتھ بیاکھ نفر یَنہٕ تٔمۍ آسن مُصیٖبتٕے یوت وٕچھمُت دُنیاہس منٛز اللہ تعالیٰ فرمایا کٔمِس دِیو ہوا دکا اکھ کَمیُک جنتُک اللہ تعالیٰ فرمایا ژٕ وَن مےٚ مُصیٖبت مہ چھُ ژاوُن چھُس تۄہہِ وللہ بہٕ نے زانٕے مُصیٖبت گوٚو کیاہ حالانکہِ نتہٕ آسہِ روٗدمُت زندگی پٮ۪ٹھ کتھ منٛز جہنمس منٛز آسہِ ساروی کھۄتہٕ کم عذاب نبی اکرم صلی اللہ علیہ وسلم فرمایا أکِس شخصس تٔمِس گنٛڈِ اللہ تعالیٰ پھیٖتہٕ نارو بوٗٹھ لاگیس نارو یِتُے کھور ترٛایہِ تتھ منٛز مینٛگہٕ دانہِ وچھنس کٔڑۍ بُخاری شریٖفس منٛز چھُ کتھ منٛز نبی صٲبس اوس پِترٕ لال ییٚمِس ناو چھُ ابوٗ طالِب کیاہ چھُس ناو تٔمِس دِژاے نبی اکرم صلی اللہ علیہ وسلم دعوت میانہِ چچہِ لالو تلا اکہِ لٹہِ پٮ۪ٹھ کلمہٕ بہٕ کرے سُفٲرِش تٔمۍ ما مون پوٚرُن نہٕ کینٛہہ نبی صٲب فرمو تٔمۍ کٔر مےٚ خدمت واریاہ تٔمۍ روٚچھُس بہٕ واریاہ یہِ بُخاریس منٛز اللہ تعالیٰ دِیس اتھ بدلہٕ ساروی جہنمیو کھۄتہٕ کم عذاب کیاہ دِیس نارو بوٗٹھ لاگیس گرٛیکھ کھسیس مینٛگن کیاہ کھسیس گرٛیکھ کھسیس مینٛگن اللہ تعالیٰ وٕچھ آیت اکھ اِنَّكَ لَا تَهْدِي مَنْ أَحْبَبْتَ وَلَكِنَّ اللَّهَ يَهْدِي مَنْ يَشَاءُ یا رسول اللہ ییٚمِس رۄبٕے ہدایت دی تٔمسٕے میلہِ کیاہ یہِ نہ حظ چھُ تۄہہِ تام امی دپیم یِمن جوانن دپان یِتھ کٲٹھۍ آزرس ووٚن ابراہیم صٲبن مولو ابا جان مےٚ ونیایی نہ دُنیاہس منٛز مان ژٕ اوسُکھ دپان سُہ کیُتھ خۄدا سۄ کِس قیامت تی چھُ گوٚمُت أزکٮ۪ن جوانن ییٚلہِ ییٚلہِ یِمن دوٚپ نٮ۪ماز پٔرِو دپان ہے سۄ کِس نٮ۪ماز تمہِ سۭتۍ کٔرِ اسہِ اوس اُستاد اکھ بوزناوان نہ مےٚ چھِ پتہ تٔمۍ اُستادن کتہِ چھُ پوٚرمُت چھُ مےٚ تۄہہِ چھا سمجس یِوان کیازِ مےٚ چھُنہٕ یہِ کِتابہِ منٛز پوٚرمُت بٔلۍ کیازِ وَنہٕ بہٕ اَپُز یہِ اوسُس یُس اُستاد بوزناوان أمِس چھُس نہٕ بہٕ اَتھ پٮ۪ٹھ یہِ وَنان کیٚنٛہہ کہِ یہِ چھُ 100% ایتھیٚنٹِک تِم ٲسۍ أسۍ فرماوان اُستادِ محترم کھرس آو پرٛژھنہٕ ہایا کھرا ژٕ چھُ کر رٲضی ژےٚ چھُکھ رۄبن بنوومُت کھر شکلہِ منٛز سُہ اوس دَپان الحمدُاللہ ہوٗن چھُس نہٕ کیٚنٛہہ ہوٗنِس آو پرٛژھنہٕ ہوٗنیا ژٕ چھُکھ پروردِگارس رٲضی ژٕ چھُکھ تٔمۍ ہوٗن بنوومُت دوٚپُن الحمدُاللہ خنزیٖر چھُس نہٕ کیٚنٛہہ کھنزیٖرس آو پرٛژھنہٕ ہایا کھنزیٖرو ژٕ چھُکھ رٲضی پروردِگارس ژٕ چھُکھ تٔمۍ کھنزیٖر بنوومُت دوٚپُن الحمدُاللہ بنیمٕے چھُس نہٕ کیٚنٛہہ اَدٕ چت مےٚ چھُنہٕ ہٹہِ بۄنٕے وَسان جہنم وَننہٕ سۭتۍ کیاہ گوٚو اَسہِ چھُ باسان سارنٕے أسۍ چھِ جنتٕکۍ ٹھیکہٕ دَر نہ جِگر گوشو یہِ چھُ بُخاری شریٖفس منٛز کَتھ منٛز
حضرت ابو سعید خدری چ روایت کرن رضی اللہ عنہ رسول اکرم صلی اللہ علیہ وسلم فرمو اللہ تعالی ان آدم علیہ السلام اس بلویت اے آدم یہ آدم علیہ السلام کیا یہ کس آدم علیہ السلام اللہ تعالی فرمایا آدم یم چا اولاد چھینا کڑک سا یم من جہنمی الگ جنتی الگ یمن دی چاپ آدم علیہ السلام کر عرض یا اللہ جہنمی کم حساب کڑ ہو اللہ تعالی فرمایا ایک ساس مز کڑک نو شت نم نم جہنم اس کو یہ بخاری شریف ہے کڑون جنت اس کو صاحب سب کر عرض یا رسول اللہ اکوی ایسے جانتا نبی صاحب فرما ساس مزا ایسے اکوی جانتا صاحب سب کر عرض یا رسول اللہ سم سو اکو سائس نبی اکر رسول اللہ سب فرما میں چو امید سو ایسے تای صحابہ پاہی مز نو شت نم نمت ایسے یا جوج ما جوج مز کمو مز سو چا اکوم ینو بول قیام دس نزدیکی یا جوج ما جوج تیز تعداد چواری زیادہ صاحب سب کر عرض یا رسول اللہ صلی اللہ علیہ وسلم سو آکا ایسا اس میں نبی صاحب فرمایا صاحب سب جز نار کیا جز تکبیر نبی اکرم صلی اللہ علیہ وسلم فرمایا صحابہ بدما تو بشارت اخ صاحب سب کر عرض کیا ہے نبی صاحب فرمایا اگر جہنم میں اگر قیامت میں لکن کرو چور اس کو چھ تیم حصہ اس تو ہند چوریم حصہ اس تو ہند باقی ایسن باقی لو صاحب سب کر تکبیر پتہ فرمایا صحابہ بدم بیاد بشارت تیم حصہ اس تو صاحب سب کر تکبیر پتہ فرمایا صحابہ نسبہ نسبہ اس تو پت فرمک صحابہ تجھے بھائی تہوز تعداد کچھ آئی جنتس کن پکن فرمک اگر سفید گوڈ آئی سفید داند آئی کھال آئی سے سوری کرہی تی مائن تو کرہین کھال گئی وہ توی تیچے بچو پس زنگت کالا یعنی ساسو مز آخ بچو اللہ تعالیٰ دیر نجات ناز تیت بچائی نو نبی تو مولیس تو چا سمجھے سیون کیا تیت چا سوئی کامیاب یہ کلمو کرو کیا پڑھو ابراہیم صاحب اسے مول یہ ابراہیم صاحب تین رب زل جلال اس کن دستی مبارک دیبیز ربا میں کر کر رسوا کیا کر ہی ماں کیج میں دعا یہ کیا اگر چا میون مول نہیں ہے لکن تھی جہنم اس کن سائرنی لکن لیک بھائی کم سن مول چا ربا میں تھایک نا عزت اللہ تعالیٰ فرمائے سے ابراہیم تو چک میون خلیل کیا چا سکر تھا برسوا دی بون کن نظر ابراہیم صاحب دی بول کو نظر تک دیسے رائبی مجھ ڈھوپی تاک جانور کیا ہے تمہیں جانور اچھونا بیچو کیا انگلیش ورل تمہیں سونا ارمیڈ لو کیا میشن بائی کے پرونسیشن جو تو یہ پڑھا مون سپیلی ARMADILLO ارمیڈ لو یہ چھو پڑھا تاہینے سن بوزمت چھو بکمان مانا یہ کر جو نیتس پر سرش کیا کر جا یہ چھو جانور آک ایمیس چھو چونوڑ برابر یہ گوگر چوٹ رہے ہو یہ چھو دور پر زفت بجائے جا ڈائی پر یہ چھو پانن پان بناون یہ والی بالت مازو وٹنا حاضر ہوں یہ چھو مطلب حقیر ترین جانور مانن زمین اسی لوڑی چھوچل سانگا یہ کر جو سرش تھے اوڑ گے چھو ابراہیم صاحب اس مائلی سی سوئی شکل قائد بناونا یہ چھو بخاری شریف اس میں یہ چھو مسلم شریف اس میں یہ چھو مشکات شریف اس میں تو شکل مزید یہ چھو جہنم اس لانا اللہ تعالیٰ اس سے چینیز داکی دیا پت فرمائے اللہ تعالیٰ ابراہیم سوز ابراہیم کانش ملش پائیو کس دبیس نحض یا اللہ دبیس تھومی عزت کیا تھومی جانور شکل مزید ابراہیم سوز مول تراؤن کت آپ اور میں کس کھیت کی مولی ہے ہاں سپوئی رشت گیچے شفاعت گیچے حدیث پاک اس میں یہ حدیث پاک جو ابن ماجہ اس میں کتنے سے اچھو روی حضرت انس ابن مالک رضی اللہ جا
جہنم یہ نہ صفا کیا ہے صفا اپری جنتی اخ اپ جہنم ہی وند میں دبس او پرز نو تھسا سو جنتی دبس نا یہ جہنم ہی دبس دبس چھے بھائی بو کچھ چھس چہ چاو نو میں ایک سات دنیا اس میں تریش گلاش کیا چاو نو سو دبس پرز نو میں کہ دبس میں کر کا سو پھیلش کیا کر کا یہ فرما پانا رسول اکرم سو جنتی گژھ رب سندس دربارس من دپس ربا چون عبادت کرنے خاطر اس نہ ہمت تو ضروری تریش وغیرہ اس نہ مومنس تا آمس کا فرق یل مومن چھنا کھون مومن سوس کھون عبادت کی نیت کم نیت ولایت اس ز قسم بون تے نقطہ کھپ تھ جو یاد ولایت اس ز قسم اگے ولایت عام ما بیگے ولایت خاص اڑ گے عام ولی تم چھ سینی اللہ ولی الذین امنو یمو ایمانن تم چھ ولی چھ بشنا ولی یہودن مقابل چھ نہ ولی کلمہ چھ نہ عیسائین مقابل چھ نہ ولی مگر ولی چھ اس کلمہ چھ مگر بینے مول چھ کیا چھ امی مطلب گوچ عام ولی خاص نہ کیس یل ولایت اس اکوئی قسم اس تیل کیا فرق روز چاپ تو شیخ العالم تیل کیا فرق روز چاپ میں تو امیر کبیر اس تم تو ولی چت بو تو ولی اچھا عام ولی تم چ خاص ولی خاص ولی چ تقواس پر عمل کر چت بو کرو خود واس پر عمل کت پٹ ولی یل کھینا ولی یل بات میرت کے سوش کر نیت ربا بکمی بات میرت میں یہ طاقت پت کر بھی عبادت جذب سان چون چت بو یل کھما نہ بات اشتن پگا مگس لڑو آج ضرورت یہ دور اس مس پیوان اسی یت رو پان اس کے پر عبادت نیت سو جنتی میں رب دمس رب چانی بات خطر اس نہ تریش ضروری ام جہنم میں چھ میں تریش گلاس چاون مت رب بچ سفارش کر اللہ تعالی فرمائے بالکل نیر سن ان سے پانس جنت کوت نے یعنی یوس کو سے مومن تریش گلاس تو چاون اس پر بھی اللہ کیا دے گا جنت دے گا سون اسلام چ وسی مذہب چھ نا ایک شے چھ رشتہ دار اک باپر کم کرن تم چیون گھر ہند باپر اک کیا چھ سیو تم دب تم دب نس میا کرنا چھ مس حافظ صاحب سے ملاقات تم ہند مس تم اسلام اس مند کیا بوس سفر اس مس سو ہند اس فجر پتہ سفر تم شروع کر مت تم سوس ایت فلائٹ اخر کر اس بت دور پر تو سوس گاڑی مز بی تو سمکھوس بت تمس مس ونکس گو ویر چی چی فلائٹ دن من مے ایک جملس من اسلام کیا گو کیا نیرن نیرن ونکس سمجھا بہ ایک جملس من اللہ تعالی پہ مدد کران نا اتن سڑکہ پہ کن ٹکڑا اخ لپٹ مے دس آپ ذرا سر باہر نکالو تم کڑ کل گائے نبر مے دس وجہ پتھر ہے نا ٹکڑا مس اگر یہ کن تھوت تلو نا امنیت کنس انسانس مو وات تکلیف اس پر بھی اللہ جنت دیتا ہے یہی اسلام دوپن اچھا مس اور ایک مثال سنو گے دوپن کیا مس کتا ہے نا کیسا ہے دوپن گندا میں تو اس کتے کو پانی پلانے پر بھی اللہ ہمیں جنت دیتا ہے تو اسلام وسی مذہب جنتی نیرن پوچھ کن جہنم میں نے صفا ایسا اخ نفر گژھ کھڑا سُہ دِ أکِس جنتِس کرکھ دپس او جنتِیو مےٚ کرنووکھ نہٕ ژٕ دُنیاہس منٛز اکہِ ساتہٕ نٮ۪مازِ خٲطرٕ وضوٗ کیٛاہ کرنومکھ مےٚ کرکھا سُفٲرِش سُہ گژھِ رۄب سٕنٛدِس دربارس منٛز دپس ربا چانہِ عبادت خٲطرٕ اوس وضوٗ ضروٗری ییٚمۍ کرنووس بہٕ وضوٗ أمِس چھُس بہٕ سُفٲرِش کران اللہ تعالیٰ فرمایس نِن سا جنتِس تُہۍ ؤنِو مےٚ اگر تریش گلاسس پٮ۪ٹھ تہٕ سُفٲرِش گژھِ ییٚمہِ کٲنٛسہِ ڈریٖم الیوَن ہیٚچھنو تٔمِس گژھِ نہ پکڑ دکڑ گژھِ نہ ییٚمۍ جوانن کٲنٛسہِ جوانس تہٕ جوان کورِ غلط تعلقات تھاونس منٛز مدد کوٚر دوٚپنس ہے دوس دِی ژےٚ دوستن کٔرِتھ
کانسی لڑکس دیتن دوستان جوڑت کانسی گار مارم کوئر سویت تیمان رود آٹھن ورین غلط تعلقات تیمان کور سنہت بد گئی آٹھن ورین ہنس لانت چکر تیمیس واسن یمی ملاقات کرنوی تو چھو سمجھے سیوان چوہوت شال تعرف کانسی آخ چک پان چون شراب بیہشنو دہن کیا ہیشنو یتائی تیم شراب چین یتائی تیہز نسل چین قبر مل چی تہن وبال چون ریکارڈ کھوڑ فیس بکس جوان چیتی دین تھبلائی لگی ریکارڈ کھوڑ فیس بکس ڈسکو کھوڑ انسٹاگرام اس پان شنگوک شنگوک نا موبائل چھنا لاکھ ریکارڈ چھ پکن ڈانس چھ پکن یا کور غلط کان پوسٹ پان شنگوک چاوی رات کتی مالکل موت گاری کڑھن ریکارڈ ڈیلیٹ تا چھنا لاکھ لاکھ کس پائی چے چھ گزرو فیس بکس پیٹر ریکارڈ مشمد لکل لچھو انسٹاگرام اس پیٹر مشمد ریکارڈ لکل لچھو ڈانس سے اپلوڈ کرو یتا ایتت لکھ مشن قبر مشد میں وبال چالو یلی تریش گلاس مومن چاہنا ہو سکر سفارش یمس سے زنا ہشنوت وہ پکڑ لے گا یمس سے شراب ہشنوت وہ پکڑ لے گا یمس سے بدکاری ہشنوت وہ پکڑ لے گا امی گژھن کانس گنہ شال تعارف ہاؤن جوان ون بہ کت اک یم کر ات پہ عمل بلائے لگو مگر یہ بوجھو دھیان سان اگر کن سات کان غلطی گھو کنس زنس کیا گھو یار دوستن ازو شیئر کران سا پن غلطی ثاپ کیا کان جوانس گئی رات چت غلطی شراب چون اللہ تعالیٰ دن نجات بدکاری گئی روب دن نجات ژور گئی اللہ تعالیٰ فرمان نوز ثکمس نوان بکمس کیا نوز نوان کھی کات ست تو بت یم سات خوش گھ یزو ٹھپ کر تو کرزو توبہ کیا کرز بہ کر معاف کانس لگ نئی مگر یہ چور دن ربا ول ثنز نس مگر بہ ون یہ پتہ صبح ون یار دوستن ہو تو نو فلم مے وچ کالس شیرک تر یل ہون ڈریم الیون اڑین ہون پھکی کم اڑین ہون شراب اڑین ہون چرس امس چھوڑا پروردگار یم سات دکان گھو پانس تین ازو تھو لکن نش گھ شیئر کر اور جوان فخر سان ون ہے مے اس بچن ہوت تو غلط تعلقات ہوت تو ہوت امن باسان یہ فخر امس پائی یہ لانت وسان امس پائی بس بےمان ون امس پائی بس رب سندس عذابس دعوت دن جب بھی گنا ہو جائے چپ کیا کیس کم بروس چھ کم سات کاس گھ ہدایت صبح ولے خدا اگر ٹھیک لکن ست گڑے پن گنا ویم دن ومر پام لک معاف کر خدا معاف اگر ریش تو تھک اگر تہجد تو بڑھ تو دبی ہے آج تھکن تہجد رات تین ثور کر لکھن بخشن بہ دپان اگر تھی قیامتس مز اللہ تعالیٰ سن اکوئی حکم مان نا تمس تو بخش پروردگار یل ثت بہ شیٹھن ورین مانو رب سن اس بخشن تی دپ تاز گو اکوئی حکم مان بہ مثال خبر تھی یہ سمجھ زین چی ترمیزی شریفس مجھ حدیث کت مز کت مز روی حدیث حضرت ابو ہریرہ رضی اللہ نبی اکرم صلی اللہ علیہ وسلم فرمو جہنمس مز آسن دزن مسلمان زم کیاز گنہو سبب پی نہ کینچس ٹائمس دزن مسلمان تم گنا تم تلن جہنمس مز کریک ناد کیا تل اللہ تعالیٰ فرمایا تعالیٰ یمن کرو تھی آلو یمن کیا کریک ناد تل یون ان اللہ تعالیٰ فرمایا تہ کیاز تلو کریک ناد تم دپ ربا اس دپ کریک ناد تلو ام موجود دس بوجھ ٹھیک آلو اس دپو اس پہ کر تو رحم کیا کر اللہ تعالیٰ فرمایا میون رحم گو تہ پہ یہ تھی آسو تھی نیو دو تور کت جہنم نبی صبح فرمو یمو مز تل اخ ٹھ کیا تل سی کلواری لانگ درت کت مز ہے ہے کت مز تم تو نی دوا ان یہ کہ امباگس مزا گھو تم تو ٹاپ گیا
بیاکھ نفر ترائی قدم کیا ترائی دی پاتھ کن ربس کن نظر بیاکھ قدم ترائی دی نظر یکر پان نبی سب بیان بیاکھ قدم ترائی دی نظر اللہ تعالیٰ فرمیکٹ ترائی من کریم تو بی ایک لیٹ دونوں مینی آلو کیا کریو اللہ تعالیٰ فرمیکٹ گوڑنی کسی کے ساتھ تو آئی ورون میں جہنم اسمز گیسے چاکو دیا داؤ یہ جہنم اسمز گیسے سلی بیس ربا میمون میں دنیا اسمز زہی چون ومری چون شرار ومری بینی مزی ومری پھکی کہیں نی کیا کرم نہ میں دب تا پان جہنم اچھو دازنہ تو تو سار سی بلائی آز مانا چون کیا آز جس میں آئیمی وٹ دوئیت اللہ تعالیٰ فرمیس آز مون چا اکلیٹ میون یہ ایسا چا جنت کیا اگر دنیا اسمز ایسا شیطن ویدین مون مون تیلی کس مقام ہے سیس اللہ تعالیٰ فرمائے تعالیٰ حاکن یون یون سو کیا ہو سو پاس کن ناظرہ ناظرہ دیون ربا بوز دیون ناظرہ بوز دیون وین کے رکھ سمیں آلت سو باک شکمہ چون رحمت چو ویسی اللہ تعالیٰ فرمائے چاہی گناہ گار چکچا چھے امید ہے کام بو باک شک یہ تیشور چالا انسان پیترہ چھوٹا انسان پیترہ دیویس ناظرہ پر سکیتا بن باک شکا سے رحمت رحمت چھو کیا چھو بالکل بخشا اللہ تعالیٰ فرمائز گو امید چھے مہنا بالکل ربا اللہ تعالیٰ فرمائز نیر سزید جانتیس کوت ایم ایک مطلب گو چیئر گونو ہوئی مگر مستو چھو ندامت کیا موسیٰ علیہ السلام انکر عرض یا اللہ یہ گناہگار چھے آلو چھے کرن نیکو کار چھے آلو کرن جواب کت کر چھوک دیو موسیٰ سن کر رضی اللہ اگر چھے نیکو گھر چھینے ورن یا اللہ ربا تو ایک سال جواب چھو واپس دوں اللہ تعالیٰ فرموس ایک لیٹ چھے سنن لبائی کا یا عبدی کیا لبائی کا اگر گناہ گھر چھے یا اللہ آلو کرن جواب کچھ کچھ دوں اللہ تعالیٰ فرموس تیمی شروع تری لیٹ کرن لبائی کا یا عبدی لبائی کا یا عبدی لبائی کا یا عبدی موسیٰ سن کر رضی اللہ نیکو گھر اس کے جائے کی لیٹ بد کارس کے اسٹرے لیٹ اللہ تعالیٰ فرمائے اس نیکو کارس چھو نیکن پر نظر گناہ کارس ہے اس میں نے رحمت اس پر نظر واقع آخشوز بوانن اکثر بکر یہ بیان بکر اختتام مگر یہ بوجھ لگے دین سے یہ چھو کتابن مز حدیث چھو نبی اکرم صلی اللہ علیہ وسلم اکر بیان اکھ شخص بنی اسرائیل سو ستھن ورین پنس بتس کرن آلو کس کیا یا سنم یا سنم یا سنم ستھن ورین آلو اور آواز واپس نہ حض بوت گئی کوئی نہیں کہیں نمز کیا آواز نہیں ستی بور چلوس اکسل دیرت یا سمد نندری بونس کیا اللہ تعالیٰ فرمس لبائی کا یا عبدی میں نے بند حضر چپر وردی گا فرشتو کر عرض یا اللہ امی حض کوری ستھن ورین بتس آلو بتن جتس نو جواب ستھن ورین امی ساتھ سنے آلو کا چون نائم مبارک نیر چکورتس آلو اللہ تعالیٰ فرمے خیو ستھن ورین کرن بیداری مز بتس آلو تیم جتس نو جواب آلو کا چون اس میں وطاو نیر یلی بیت دماغ جواب بتس تمہیں ربس پرک کیا روز ہم تمائل پہ کرم ہے کوئی سائل ہی نہیں ہم رہ دکھلاوے کسی کوئی رہ روے اچھو میں نے جگر گوشے جوانوں ام چھے اختتوئی میں کلام ام بوجھ دیانا سا بلائی لگو پریت کنش چھے اللہ تعالیٰ نے جوانی کرم چاہتا مختصا اڈین چھے ترہ وری اڈین چھے چجی وری اڈین چھے پانچ سو وری اڈین چھے شیٹ وری چھا زہت وری چھنگا چھنا مارچ ہے پرینوی مز اگر کان اولڈو مزو چھو پچھت نا ہاتھ وورا کان نو بین نا ہاتھ وورا بین کیس قربے قیام چھنا ونچو پانچ سو وری گا سن تو مشکل ہے تو اچھے باسن آج چھے کسرت سان جوان مارا یہ ہوئی گئی نا قیامت چھ علامت قیامت اس مزگے سے موت جاد کنہی دا اکثر جوان ہے
بلاے لگو اچھ کھڑا گژھن قبر منز اچھ کھڑا گژھن قیامتس منز اچھ حساب دیو یہ کیتھ اس موبائلس پٹھ وچ ات لگ حساب یہ کیتھ نماز اس ترو ات لگ حساب یہ کیتھ غلط فون غلط چیٹ اس کور ات لگ حساب یم ات بولن پانے اس کت لگ یم چشم بولن پانے اس وچ کیا یہ دل بول پانے میں سوچ کیا یہ دماغ بول پانے میں سوچ کیا یم کھور بولن پانے اس پکے حل حل اس کن کن حرام اس کن اللہ تعالیٰ چھو گفور رحیم کیا چھو بالکل وان وان بس چھو گفور معاف چھو کرن نا امید چھن گسو ربس نش امید کیا امید یم سات تو گنا گچ توب کو کیا کو توب ورائے رود نہ نبی صاحب فرمو التائب من الذنب كما لا ذنب له یل گناہگار گناہن توب چھ کرن تتی پاک چھ گسن زم چھ نسن وچھن تی گنا اش کرو کام کیا کرو اش چھ نہ ونکس توب کر کیا کرو توب گناہ کرو نہ پتہ الا ماشاءاللہ اگر کوئی جوانس بی گو پتہ گناہ بے کر تو کیا کر تو اچھا سمجھ سی ون کوئی انسان چھ آسان سایت حسن کیا چھ آسان انسان چھ تلن اتو تھودو یوت اتی کیا گسن کوس کوس دبن پکر فلال من کس پتہ من گناہ تو پڑھو سمے سے اتھے ہوت توب کرو پڑھو اشھادو اللہ الہ الا اللہ واشھد ان محمدا عبده ورسوله اش گواہی دیم اللہ تعالی چھو سون معبود برحق حضرت محمد صلی اللہ علیہ وسلم رب سند بند آخری رسول اچھ توب کر شرکس کفرس بدعتن بدکاری بے نمازی قرآن نہ پڑھنس دھوکہ دنس بد نظری غلط تعلقاتن یا اللہ سون توب تھو قبول آمین الحمدللہ رب العالمین والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه أجمعين یا اللہ تو چھک سون خالق مالک پروردگار چون رحمت چھو وسیع چون فضل چھو بڑ چون کرم چھو بڑ یت مجمس ہدایت یا اللہ یمن جوانن ہدایت یمن بزرگن ہدایت ماجن بنن ہدایت یا اللہ اس کر رحمتج نظر ہدایتج نظر ماجن بنن پردس روچ عزتس روچ عصمتس روچ بیمارن شفا حاضر بیمارن شفا گرن اندر یم بیمار تمن شفا ہسپتالن اندر یم بیمار تمن شفا سفرن اندر یم بیمار تمن شفا گمتن اربہن مغفرت یا اللہ سنس مالس ماج مغفرت سنس نینس بڑی ببس مغفرت یت کان رشتہ دار گزرومت تمن مغفرت یمس مول موی زندگی ہن سائے پوشناو تمن کر صحت و عافیت عطا اش معصوم ہمشیر سارنی یا اللہ تہندس پردس روچ تہندس عزتس روچ سانہ ماجہ بچار اس خاطر رنن یا اللہ بستر تراون جھاڑو دون صفائی کرن اس کرن خدمت اس آسن پلو کرنے تمو آسن چھلمت تمن سانن ماجن کر صحتس برکت تمن کر ایمانس برکت یمن ماج زند تہن سائے پوشناوک یمن ماج گزرم تہنس قبر پر نور تمن کر جنت الفردوس عطا یمن ہمشیر زند تہندس عزتس روچ تہندس عصمتس روچ بے اولادن کر صالح اولاد عطا بے جوڑن کر صالح جوڑ عطا یا اللہ یس حاجت سکر روا یس تمنا سکر پور یا اللہ استنی حج بیت اللہ اس کرناو زیارت کعبۃ اللہ اس تو وشناو روز رسول اس تراوہ پنس نبی السلام یا اللہ اس کرہو تت الصلاۃ والسلام علیک یا رسول اللہ الصلاۃ والسلام
عليك يا حبيب الله اشتراوهن نبي السلام روز رسول الله يا الله اشكر سهاجري نصيب اشكر سهاجري نصيب اشني بار بار توڑ يا الله وقت کھول يا الله درواز کھول يا الله اكسيدنت نش نجات گويلا تو نش نجات زميني آسماني بلاي نش نجات بے روزگار سوز حال روزگار يا الله پتھر پنتن کر دستگیری کور مالن کر برد پوشی يا الله رزقس کر بڑ برکت يا ساينن فصلن کر روش ساينن فصلن کر برکت يا الله يم کاربار کرن کاربار ز برکت يا الله دکاندارن کر دکانن برکت يا الله یوس کا يم قسم بزنس حل حل کرن تمس کر برکت يا الله ایمان ز برکت يا الله امنن برکت يا الله جادو کرن ہن جادو نش نجات ساحرن ہن سحر نش نجات یت ونن چ آدم قہر تمش نجات یت ونن چ نظر لگن يا الله تمش نجات يا الله حاشدن ہن حزن نش نجات فتنن ہن فتن نش نجات يا الله زلیل قسن نش بچاو رسوائی نش بچاو يم جوان لاگو دین اس کن يا الله جوان لاگو قران اس کن يا الله جوان لاگو نمازن کن يا الله جوان کوڑ بچاو میوزک نش يا الله يم بچاو ڈانس نش يا الله يم بچاو فتنو نش يا الله جوانن کر ہدایت يا الله یہ سرمائی میں امتک يا الله جوانن ہدایت يا الله یمن مزن انقلاب يا الله يد بشتی ہدایت يد بشتی مزن بیمار تمن شفا يم بشتی مزن گزرےمی در وقت تمن مغفرت يا الله يمو دعا خاطر ورم تمن کر حل مشکل يا الله يم بچ بچ پڑھن يم کرو کامیاب طلبہ طالبات کرو کامیاب بے روزگار سو حال روزگار يا الله يمونگ تد کرتا يمونگن بجها مونگن کی تد کرتا ام ساری دعا کر قبول وتفعل رسول مقبول آمين آمين آمين.